یعنی یِہنٛدٮ۪ن دِلن اندر یی غلاظت۔ غلاظت کیٛاہ؟ بغضِ صحابہ۔ غلاظت کیٛاہ؟ بغضِ صحابہ۔ یہِ غلاظت اگر أسۍ وٕچھو، دُنیاہس اندر ساروی دادیو منٛز چھُ بوٚڑ دود، سُہ گوٚو دِلُک۔ اور اگر کٔرِو تُہۍ مذاق، مذاق کٕمن کٔرِو؟ آز نہ وَنہٕ بہٕ کٲنٛسہِ مُفتی سُنٛد فتوا، نہ کَرٕ بہٕ۔ أتھۍ جنگس اندر ییٚلہِ یِمو منافقو وٕچھ یِم صحابہ تیٲری کران، ہے، رومن ایمپائرس سۭتۍ چھُ لڑُن، یِم چھِ پانہٕ ؤنۍ گفتگو کران۔ تِمن صحابیو منٛز اوس عوف بن مالک، یِم چھِ عوف بن مالکس تھی ونان، ہے، تَل سا یِمن بُزدِلن کُن ترٛٲیِو نظر، تَل سا یِمن کذابن کُن، نعوذ باللہ، ترٛٲیِو نظر۔ تُہۍ وٕچھِو، یِم چھِ یَڈٕ بٔڑۍ۔ ترٛےٚ لفظ کٔرۍ یِمو استعمال صحابن خلاف۔ منافقینو کٔرۍ ترٛےٚ لفظ استعمال۔ کٕمن خلاف؟ صحابن خلاف۔ أتھۍ غزوہ تبوکس اندر۔ بہٕ وَنہٕ وٕنۍ مےٚ کیٛازِ ووٚن یہِ غزوہ تبوک، یُس 9 ہجری اندر واقعہ۔ یِم چھِ یِمن دپان، ألسنتهم كذب۔ یِم قاری وٕچھُو تُہۍ، زبٲنۍ ہٕنٛدۍ چھِ یِم اپزیر، نعوذ باللہ۔ بیٚیہِ یِم چھِ یَڈٕ بٔڑۍ، بیٚیہِ یِم چھِ بُزدِل۔ عوف بن مالک ووٚتھ أمِس شخصس، دوٚپنس، ولكنك منافق، ژٕ چھُکھ منافق۔ ییٚلہِ أمۍ دوٚپ أمِس، ژٕ چھُکھ منافق، یہِ چھُ أمِس وَنان، بہٕ وَنہٕ یہِ شیٚش محمدُن، ژےٚ کٔرِتھ صحابن خلاف یِم الفاظ استعمال۔ عوف بن مالک کوٚت درٛاو؟ نبی رحمتس خبردار کرنہِ۔ کتھ بارس اندر؟ یا رسول اللہ، أمۍ منافقن حض ؤنۍ صحابن خلاف ترٛےٚ لفظ۔ دوٚپُن، یِم چھِ بُزدِل، دوٚپُن، نعوذ باللہ، یِم چھِ یَڈٕ بٔڑۍ، اور نعوذ باللہ، زبٲنۍ اپزیر۔ عوف بن مالک کران بیان، دپان، بہٕ گیاوُس در خدمت رسول اکرم صلی اللہ علیہ وسلم۔ تَلہٕ حض اگر أسۍ سونٛچو، عوف بن مالک کیٛاہ کرنہِ درٛاو؟ عوف بن مالک درٛاو دفاعِ صحابہ کرنہِ خٲطرٕ۔ کیٛازِ صحابن خلاف آیہِ ترٛےٚ لفظ استعمال کرنہٕ۔ یِم چھِ اپزیر، نعوذ باللہ، یِم چھِ بُزدِل، نعوذ باللہ، اور یِم چھِ یَڈٕ بٔڑۍ۔ یِمے لڑِ نا رومن ایمپائرس سۭتۍ؟ یِمے کرِ نا روٗمین سۭتۍ جنگ؟ یِمو نہٕ قیصرس کینٛہہ وُچھ، یِمو نہٕ کسراہس کینٛہہ وُچھ، یِمو تِم تھٲے پتھر پٲیِتھ۔ یِم چھا دپان، یہِ چھُ عام جنگ عرب قبٲیلن پانہٕ ؤنۍ تہٕ یِم تہِ لڑن روٗمین سۭتۍ؟ عوف بن مالک درٛاو یہِ شیٚش بوزناونہِ محمدُن۔ نہ، عوف بن مالک فرمان، قد سبقت قرآن، بہٕ ووتُس، قرآنن گۄڈے شیٚش واتنٲومٕژ کوٚت؟ در خدمت رسول اکرم صلی اللہ علیہ وسلم۔ بہٕ درٛاوُس صحابن متعلق وننہِ، یا رسول اللہ صلی اللہ علیہ وسلم، ہتا صحابن ہٕنٛز آیہِ گُستٲخی کرنہٕ۔ دپان، بہٕ ووتُس، قد سبقت قرآن، مگر قرآنن سبقت نِمٕژ، قرآنن گۄڈے باخبر کوٚرمُت محمدُن۔ ییٚلہِ عوف بن مالک درٛاو یِہنٛزِ مجلس اندر، وۄنۍ بوٗزِو اکھ۔ عوف بن مالک ییٚلہِ یِہنٛزِ مجلس اندر درٛاو، منافقن لٔج تھر۔ تھر کیٛاہ لٔج؟ دپان، منافق چھِ دپان، قرآن کریم کران پانے بیان، یِمن کیٛاہ تھر لٔج، کیٛاہ تھر لٔج؟ يحذر المنافقون أن تنزل عليهم سورة۔ یِم چھِ دپان، ہے، اگر یہِ گوٚو نبی رحمت سٕنٛز تہٕ سوٗرٕ گژھِ نٲزِل تہٕ أسۍ گژھو ننٛگہٕ، اَسہِ گژھِ پردٕ فاش، اَسہِ گژھِ رسوٲیی نبی رحمتس نِش۔ دپان رۄب، يحذر المنافقون أن تنزل عليهم سورة تنبئهم بما في قلوبهم۔ یِم منافق چھِ کھوژان یا رسول، يحذر المنافقون۔ یِم منافق چھِ کھوژان، أن تنزل عليهم سورة، یِہنٛدِس بارس اندر گژھِ نہٕ سوٗرٕ نٲزِل گژھُن۔ کیٛازِ؟ تنبئهم، خبردار گژھِ نہٕ گژھُن محمدُن۔ کمہِ نِش؟ یِہنٛدٮ۪ن دِلن اندر یی غلاظت۔ غلاظت کیٛاہ؟ بغضِ صحابہ۔ غلاظت کیٛاہ؟ بغضِ صحابہ۔ یہِ غلاظت اگر أسۍ وٕچھو، دُنیاہس اندر ساروی دادیو منٛز چھُ بوٚڑ دود، سُہ گوٚو دِلُک۔ اور اگر أسۍ شریعتس پرٛژھو، شریعت دپان دادیو منٛز چھُ بوٚڑ دود، في قلوبهم مرض، دِلُک دود چھُ۔